آداب ناظرین، یہِ چھِ ڈی ڈی کُگلِستان، دیش اور دُنیا چہِ بجہِ 20 خبرٕ ہٮ۪تھ چھُس بہٕ تُہنٛدِس خدمتس منٛز حٲضِر۔ وادی منٛز الیکشن کیمپین مدنظر تھٲوِتھ مُختٔلِف پارٹین ہٕنٛدۍ جلسہٕ تہٕ جلوٗس شروٗع۔ لوٗکن چھِ یِوان ٲسس منٛز ماچھ اونٛگٕج تھاونہٕ تہٕ الیکشن پتہٕ چھکھ یِوان لالٹیٖن ہاونہٕ۔ پٔتمِس الیکشنس منٛز تمام پارٹین لالٹیٖن ہاونہٕ پتہٕ انجینئرٕنۍ پارٹی بیٚیہِ اکہِ لٹہِ الیکشن لڑنہٕ خٲطرٕ تیار۔ تمام لونڈ چھِ دِوان اکُے نعرٕ، اب کی بار انجینئر سرکار۔ پٔتمِس الیکشنس منٛز یِتھوے زن انجینئر رشیدن تھدِ الیکشن زیوٗن، تاہم چھِ یتھ الیکشنس پٮ۪ٹھ تہِ تمام سیٲسی لیڈر پریشان، تِکیازِ ووٹر چھِ پنٕنۍ پنٕنٮ۪ن پارٹین لالٹیٖن ہاوان تہٕ ٲخرس پٮ۪ٹھ چھِ انجینئرس ووٹ تراوان۔ انجینئر رشیدن یہِ خوٗنخار ویو وٕچھنہٕ پتہٕ چھِ این سی یٕکۍ ٹھیکہٕ در جناب عمر عبداللہن میڈیاہس خطاب کران، ٹوپ وٲلِتھ پننٮ۪ن ووٹرن گُزٲرِش کران ووٚنمُت زِ تمام ووٹ ترٲوزیو مےٚ، تاکہِ بہٕ بناو بیٚیہِ مکان زٕ ترٛےٚ۔ این سی یٕکۍ ٹھیکہٕ در عمر عبداللہن چھِ میڈیاہس خطاب کران ووٚنمُت زِ انجینئر یہِ پارٹی چھِ خرچہٕ گژھان کم، مگر یِمن چھِ کٔمِس تام جٲدۍ پیٖر سُنٛد دم۔ ناظرین، تۄہہِ پاوو ژٮ۪تس زِ عمر عبداللہن چھِ توٚملہٕ ترٛکھ تہٕ کۄکُر تھوٚومُت نیاز، تاکہِ ووٹ یِن بے انداز۔ یپٲرۍ کِنۍ چھِ پی ڈی پی صدر محبوبہ مفتی تہِ انجینئرٕنۍ جلسہٕ وٕچھِتھ کھۄرو تل سوٗر ژوٚلمُت نیٖرِتھ، تِکیازِ ساوتھٕکۍ تمام لوٗکھ چھِ گٔمٕتۍ انجینئرس کُن پھیٖرِتھ۔ ساوتھس منٛز چھِ جایہِ جایہِ انجینئرس باو تہٕ محبوبہ جی ہُنٛد چھُنہٕ کُنہِ کانٛہہ ناو۔ ساوتھ کشمیر کِس أکِس گامس منٛز پی ڈی پی چہِ ریلی منٛز عنقریبی انجینئر ہُنٛد اکھ نہر لگنہٕ پتہٕ آیہِ محبوبہ جی شرارتس لاینہٕ۔ تفصیلو مُطٲبِق ووٚن محبوبہ مفتی پننٮ۪ن ووٹرن شرارتہٕ سان۔ الیکشنُک کیمپین مدنظر تھٲوِتھ گٔے وادی منٛز تمام سیٲسی لیڈر زِندٕ۔ فیس بُکس خٲطرٕ چھِ بناوان ریٖل تہٕ لوٗکن چھِ ونان، أسۍ ترٛاوو لیٹرِنگن تام تیٖل۔ ناظرین، تۄہہِ پاوو ژٮ۪تس زِ کٔشیٖرِ ہٕنٛدۍ سیٲسی لیڈر چھِ الیکشن برونٛہہ کران لوٗکن سۭتۍ بٔڑۍ بٔڑۍ وعدٕ تہٕ الیکشن پتہٕ چھِکھ نیران زہر بد۔ یپٲرۍ کِنۍ چھِ وادی منٛز مُختٔلِف پارٹین درمیان سخت ٹگ۔ الیکشن زینن لیڈر تہٕ لوٗکن چھِ اکھ أکۍ سٕنٛز دگ۔ تمام لیڈر چھِ پانہٕ ؤنۍ سنگ سنگ تہٕ کٲشِرۍ لایان اکھ أکِس ہنگ منگ۔ پارٹین درمیان چھِ وادی منٛز مُختٔلِف قٕسمن ہٕنٛز مسافر لڑایہِ جٲری۔ لوٗکھ چھِ اکھ أکِس رٹان تہٕ پانہٕ ؤنۍ چھِ پلو ژٹان۔ ناظرین، تۄہہِ پاوو ژٮ۪تس زِ اتھ چھِ ونان حبس خانٛدر نب نژان ٹرنک ہٮ۪تھ۔ الیکشن مدنظر تھٲوِتھ چھِ وادی منٛز کیا جلسن اندر مرد حضراتن سان زنان تہِ نظرِ گژھان، یُس زن کٲشرِس قومس خٲطرٕ اکھ شرمناک کتھ چھِ۔ ناظرین، اسہِ پزِ پننٮ۪ن ماجن بیٚین جلسن منٛز نیرنہٕ خٲطرٕ ٹھاکھ کرُن، تِکیازِ أسۍ چھِ کٲشِرۍ تہٕ اسہِ پزِ پنُن کشمیریت زِندٕ تھاوُن۔ تہٕ ناظرین، أتھۍ سۭتۍ ووت سپر 20 خبرن ہُنٛد یہِ بُلٹن اند۔ دِیِو مےٚ